نارس کر گُلزار۔ پروردگار عالمین، اسہِ ہاو اسلامُک بہار، اسہِ ہاو اعتقادُک بہار۔ پروردگار عالمین، یِم گرن منٛز بیمار تِمن شفا، یِم دربستر بیمار تِمن شفا، یِم لاعلاج بیمار تِمن شفا۔ عبدالصمد چھُ چاڑورہ پٮ۪ٹھ بیمار، پروردگارا کرُس شفائے کامل عطا، کرُس شفائے عاجل عطا۔ ییٚمہِ جماعت کٮ۪ن بیمارن ژھار، ییٚمہِ گامہٕ کٮ۪ن بیمارن ژھار، ییٚمہِ علاقہٕ کٮ۪ن بیمارن ژھار، ییٚمہِ جماعت کٮ۪ن بیمارن ژھار۔ خدایا، کُڑریو دادیو نِش نجات، مہلک بیماریو نِش نجات، لاعلاج بیماریو نِش نجات۔ پروردگار عالمینا، یِم دٲدۍ پتھر پاوَن انسانس، پروردگارا، تِمو دادیو نِش نجات۔ پروردگارا، عمرِ خضری کر عطا، عمرِ خضری کر عطا، صحتِ سکندری کر عطا۔ پروردگار عالمین، یتھ جماعتس اصل پوشوُن ہدایت، اصلُک ہدایت، منگوُن ہدایت، از وقتِ پیری تِمن دستگیری، یتھ جماعتس دستگیری، از پوشوٕنۍ دستگیری۔ پروردگار عالمین، از بے اولادن اولاد، یِمن دیدٕ تِمن پوشناو، یِمن امید تِمن انجام۔ از بے روزگار روزگار، بے کارن رٕتۍ کار، بے ہدایتن ہدایت، یتھ جماعتس رُت ہدایت، پوشوُن ہدایت، منگوُن ہدایت۔ پروردگار عالمین، سٲنِس نارس روزار، سانٮ۪ن ارواحن کر مغفرت، یِم زانوکھ تِمن مغفرت، یِم نہٕ زانوکھ تِمن مغفرت۔ حقن حقدارن ژھار، پیر و مرشدن ژھار، استاد رہبرن ژھار، ییٚمہِ جماعت کٮ۪ن ارواحن ژھار۔ پروردگارا، نثار صٲبنہِ ماجہِ ژھار، میٲنِس پِترس ژھار۔ پروردگار عالمینا، میانٮ۪ن ارواحن ژھار، ییٚمہِ جماعت کٮ۪ن ارواحن ژھار، یِم زیرِ نظر اموات تِمن ارواحن ژھار۔ پروردگار عالمین، یِمن نہٕ کانٛہہ ناو ہٮ۪نس تِمن ارواحن ژھار، یِم بے اولاد گُزریمٕتۍ تِمن ارواحن ژھار، یِمن نہٕ کانٛہہ ناو ہٮ۪وان تِمن ارواحن ژھار، یِمن نہٕ دعایہِ مغفرت سوزنس سُم کانٛہہ تِمن ارواحن ژھار۔ تِمن کر جنت الفردوس عطا، جنت المأویٰ عطا، حوض کوثرٕچ تریش عطا، کرُس نبی سُنٛد دیدار عطا، لرِ لرِ کرُکھ جنت عطا، جنت الفردوس کرُکھ عطا، ولُکھ پننہِ نوٗرٕ سۭتۍ، ولُکھ پننہِ رحمت سۭتۍ، ولُکھ پننہِ مغفرت سۭتۍ۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك يا أرحم الراحمين.